وننہٕ کِنۍ چھُ یتھ وتہِ پٮ۪ٹھ 58 ؤری برونٛہہ ٲخری بسہِ ہُنٛد ٲخری مُسٲفِر سُہ اوسمُت، یُس گاڑِ ہٕنٛدِ ڈرائیورن بۄن چھُ ژھُنمُت وٲلِتھ، مگر علاوٕ کِراے دِتھ چھُ سُہ نوجوان سیٖٹن منٛز باگ شۄنٛگِتھ تتھ بسہِ کھوٚتمُت۔ تہٕ یِہوٚے نفر چھُ برونٛہہ پہمتھ پٔکِتھ پتہٕ پُلسہٕ افسر بنان۔ یتھ ویڈیوس منٛز ونو تۄہہِ أسۍ دلچسپ دٔلیٖل ییٚمہِ وتہِ ہٕنٛز، یۄس پتھ کالہِ کٔشیٖرِ ہٕنٛدِ باپتھ اکھ شاہرگ چھِ ٲسمٕژ۔ السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ کران تۄہہِ آسہِ کمراز سیریز ہُنٛد یہِ سلسلہٕ پسند یِوان۔ کٔشیٖرِ منٛز اژنہٕ باپتھ تہٕ کٔشیٖرِ نٮ۪بر نیرنہٕ باپتھ چھِ ٲسمٕتۍ بقولِ شیخ ابوالفضل 36 وتہٕ، مگر کینٛہہ نٲمی گرٲمی وتہٕ چھےٚ ستے آسمٕژ۔ نمبر 1، کوہالہ اوٗڑی بارہمولہ وتھ۔ نمبر 2، حاجی پیٖر اوٗڑی۔ نمبر 3، توسہٕ مٲدان درنگ وتھ۔ نمبر 4، راجوری پونچھ بہرام گلہ یعنی مۄغل روڈ۔ نمبر 5، اسکاردو کرگل یعنی شاہراہِ ابریشم۔ نمبر 6، ڈکسُم کۄکرناگ وتھ۔ تہٕ نمبر 7، بانہال قٲضۍ گۄنڈ وتھ۔ توسہٕ مٲدان درنگ وتہِ ہٕنٛز کتھ چھِ اسہِ دمدم نٲوۍ کِس یتھ ویڈیوس منٛز برونٛٹھٕے کٔرمٕژ۔ یِتھ کٔنۍ آسہٕ یِم ستھ وتہٕ بڑٕ چرچس منٛز روزان کٔشیٖرِ منٛز یِنہٕ باپتھ تہٕ کٔشیٖرِ نٮ۪بر نیرنہٕ باپتھ۔ یتھ ویڈیوس منٛز کرو أسۍ کتھ بارہمولہ کوہالہ سڑکہِ ہٕنٛز۔ یتھ متعلق یہِ چھُ وننہٕ آمُت زِ حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ تہِ چھِ کٔشیٖرِ تٔرمٕتۍ، گُروٗ نانک دیو جی مہاراج تہِ چھِ تٔرمٕتۍ، شنکر اچاریہ تہِ چھِ تٔرمٕتۍ، علی محمد جناح، بیٚیہِ ڈاکٹر سر محمد اقبال تہِ۔ یہِ وتھ چھےٚ واریاہ برونٛہہ پٮ۪ٹھ ٲسمٕژ کٔشیٖرِ منٛز ترنہٕ باپتھ استعمالس منٛز اننہٕ یِوان، تہٕ خاص کر چھِ ٲسمٕژ یہِ وتھ جہلمس لرِ لوٚر پکان، جہلمس دٔچھِنۍ تہٕ جہلمس کھووُرۍ۔ ییٚمہِ وقتس سۭتۍ سۭتۍ واریاہ تبدیٖلی وٕچھ۔ یہِ چھُ جہلم ویلی کارٹ روڈ، ییٚمیُک اصلی ناو کوہالہ اوٗڑی بارہمولہ وتھ چھُ۔ پرٛانٮ۪ن تذکرن اندر چھُ یتھ وتہِ تستاشی میٖلو تہِ وننہٕ آمُت، تہٕ 1889 منٛز پیوٚو اتھ ناو جہلم ویلی کارٹ روڈ۔ کینٛژن جاین چھُ یتھ وتہِ دٔچھنی پارا تہٕ پاکھلہِ وتھ تہِ لیکھنہٕ آمُت۔ جہلم ویلی کارٹ روڈ کرنوو 1889 منٛز مہاراجا پرتاپ سنگھن چارلس سپیڈنگ سٕنٛزِ کمپنی اتھِ تعمیٖر۔ امہِ برونٛہہ چھِ ٲسمٕتۍ یتھ وتہِ پٮ۪ٹھ ٹانگہٕ، داندٕ گاڑِ تہٕ یکہٕ چلان، تہٕ ییٚمہِ وتہِ ہُنٛد اکھ پڑاو چھُ کوہالہ اوسمُت۔ ییٚتھۍ وتہِ پٮ۪ٹھ چھُ مشہوٗر کمان امن سیتھو تہِ، یُس أسۍ وٕچھو بیٚیہِ کُنہِ ویڈیوس منٛز۔ یہِ کتھ چھِ یاد تھاوٕنۍ لایق، ویتھِ ہٕنٛدیو بٹھیو کِنۍ چھُ اوسمُت 90% سٲلٲنین ہُنٛد کٔشیٖرِ منٛز یُن گژھُن، تِکیازِ یہِ وتھ چھےٚ ٲسمٕژ واریاہ آسان تہٕ سہل، یۄس ؤہرۍ ؤرۍیس یلہٕ چھےٚ ٲسمٕژ آسان۔ ییٚمے وتہِ چھُ 1732 منٛز ذوالقدر خان کٔشیٖرِ تران تہٕ کٔشیٖرِ پٮ۪ٹھ حملہٕ کران، تہٕ 1736 منٛز چھُ سلطان ہیبت خان تہِ یِہے وتھ استعمال کٔرِتھ کٔشیٖرِ حملہٕ آور گژھان تہٕ سرینگرس پٮ۪ٹھ قبضہٕ کران۔ حتیٰ کہِ سِکھ تہِ چھِ ییٚمے وتہِ واردِ کٔشیٖرِ سپٕدمٕتۍ، ییٚمہِ کِنۍ بارہمولہٕکٮ۪ن واریاہن جاین چھِ سِکھ برادری ہٕنٛز بستی آباد، یِمو منٛز واریاہ بستی قبٲیلۍ حملہٕ پتہٕ خٲلۍ چھےٚ گٔمژٕ۔ یہِ روڈ ییٚلہِ 7 ستمبر 1889 منٛز مہاراجا پرتاپ سنگھن سرکٲرۍ طور چالوٗ اوس کوٚرمُت، مگر افتتاح کرنہٕ پتے اکے ریٚتۍ پیوٚو یتھ سڑکہِ سٮ۪ٹھاہ شیٖن تہٕ تمام گاڑِ گٔیہِ درماند۔ ییٚمہِ پتہٕ فی کلوٗمیٹر پتہٕ اکھ اکھ کُلی تعینات آو کرنہٕ تہٕ سڑکہِ پٮ۪ٹھ میکڈم بچھاونہٕ۔ 1947 منٛز چھُ کٔشیٖرِ پٮ۪ٹھ قبٲیلۍ حملہٕ سپدان تہٕ 26 اکتوبر 1947 منٛز چھُ صُبحٲے 6 بجہِ سرینگر مظفر آباد خٲطرٕ ٲخری بس نیران۔ اتھ بسہِ منٛز چھِ ایس پی کالجٕکۍ ژور طالبہِ علم تہِ سوار سپدُن یژھان، مگر تِمن چھنہٕ بسہِ منٛز کھسنٕچ ٹکٹ آسان، ییٚمہِ کِنۍ تِم اوورلوڈ مٲنِتھ أمۍ ڈرائیورن بار بار گاڑِ منٛز بۄن چھِ ژھٕنمٕتۍ وٲلِتھ۔ مگر مِنت سماجت کٔرِتھ چھِ یِم ژۄشوَے طالبہِ علم اتھ ٲخری بسہِ منٛز سوار سپدان تہٕ أتھۍ بسہِ منٛز علاوٕ کِرایہِ دِتھ سیٖٹن منٛز باگ شۄنٛگان۔ یِمن ژۄشوٕنی طالبہِ علمن ہُنٛد چھُ آسان یہِ خیال زِ کٔشیٖرِ منٛز یہِ جنگ و جدل ختم سپدِتھ ترن تِم مظفر آباد پٮ۪ٹھٕ واپس کٔشیٖرِ۔ اما پوٚز، تِمن چھُنہٕ آسان امیُک بالکل تہِ خیال کِہیٖنۍ زِ مظفر آباد پٮ۪ٹھ کٔشیٖرِ ترنُک روزِ تِمن ارمانٕے، تِکیازِ امہِ پتہٕ چھےٚ یہِ بس سٔروِس تہٕ یہِ وتھ برابر 58 ؤرین بنٛد سپدان۔ یِمو ژورو طالبہِ علمو منٛز چھُ اکھ طالبہِ علم رشیٖد سرور گیٖلانی صٲب تہِ اوسمُت، یِمو پتہٕ راولپنڈی منٛز پنٕنۍ تعلیٖم حٲصِل چھےٚ کٔرمٕژ تہٕ بقولِ راز جاہ نظر بونیاری صٲب، یِم چھِ أکِس مضموٗنس منٛز لیکھان زِ 2009 منٛز چھِ رشیٖد سرور گیٖلانی ییٚمہِ عالمہٕ رۄخصت سپٕدمٕتۍ۔ تہٕ یِہوٚے سرینگر کوہالا روڈ چھُ پتہٕ 2005 منٛز کھُلان، ییٚلہِ کمان امن سیتھو اپارِ یپور مُسٲفِرن باپتھ کھولنہٕ چھُ یِوان۔ تَمِچ دٔلیٖل حض بوزو أسۍ کمان امن سیتھو ویڈیوَس منٛز۔ کمرازُک یہِ سفر چھُ جٲری۔